اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Class 7th, subject civics, chapter یُس چھُ اَسہِ، سُہ چھُ اَسہِ Growing Up as Boys and Girls۔ تُہۍ کٔڑِو سٲری پنٕنۍ سِوِکس بُک نٮ۪بر، پیج نمبر کٔڑِو تُہۍ 49۔ پیج نمبر 49 چھِ لایوٕز آف ڈومیسٹک ؤرکٲرٕس۔ تۄہہِ آسیو یاد کہِ یُس اَسہِ پٔتِم کلاس پوٚر، تَتھ منٛز کوٚر اَسہِ ڈِسکس کہِ کِتھ کٔنۍ چھِ یُس جسپریٖت چھِ، ہرمیٖت سٕنٛز مٔمی، تِم کِتھ کٔنۍ چھِ وَنان کہِ یُس زَن ؤرکِنٛگ لیڈی چھِ یا یُس آفِس گژھن واجیٚنۍ زٔنۍ چھِ، سُہ چھِ کٲم کَران، یُس گَرِ چھِ آسان زٔنۍ ہاوُس وایِف، سُہ چھُنہٕ باسان یِمَن کٲم کَران کِہیٖنۍ۔ یہِ سٹوری پوٚر اَسہِ، مگر تہِ چھِنہٕ کِہیٖنۍ تہِ۔ یُس زَن ہاوُس وایِف چھِ آسان، تٔمِس تہِ چھِ پَنٕنۍ کٲم آسان، یعنی کہِ تٔمِس تہِ چھِ پَنٕنۍ ریسپانسِبِلٹیٖز آسان، سُہ تہِ چھِ کٲم کَران۔ Lives of domestic workers. Domestic workers مطلب گوٚو، اِن ٹاوُنٕز اینڈ سِٹیٖز اگر أسۍ وٕچھو، تَتہِ چھِ یِم گَرِچہِ وُمٮ۪ن چھِ آسان، تِم چھِ پانَس سۭتۍ رَٹان کانٛہہ میڈ تہِ، یعنی کہِ یُس تِمَن کامہِ منٛز چھِ کَران مدد۔ In the story above, Harmeet's mother was not the only one who did the housework. A lot of the work was done by Mangla, their domestic helper. Many homes, particularly in towns and cities, employ domestic workers. یعنی کہِ یُس اَسہِ ہرمیٖت سٕنٛز سٹوری پوٚر، تٔمۍ سٕنٛز یُس مٔمی ٲس، سۄ ٲس ہاوُس وایِف۔ تٔمِس سۭتۍ سۭتۍ ٲس تِمَن ڈومیسٹک ؤرکر اکھ تہِ، تٔمِس اوس ناو منگلا۔ گوٚو، یِم زَن ٹاوُنز اینڈ سِٹیٖز چھِ، تِمَن منٛز چھِ یِم پانَس سۭتۍ ڈومیسٹک ؤرکر تہِ رَٹان، کیازکہِ سُہ چھُ یِمَن کَران ہیلپ، کامہِ منٛز کَران مدد۔ یعنی کہِ اگر یِمَن گَرِچ کٲم زیادٕ آسہِ، لوڈ آسہِ زیادٕ گَرِ، تہٕ یِم چھِ کَران ڈومیسٹک ؤرکر یِمَن کامہِ منٛز مدد۔ Most of the workers are women، یعنی کہِ یِم چھِ آسان زیادٕ تر ووٗمٮ۪نَے۔ یِم ڈومیسٹک ؤرکر چھِ آسان، یِم چھِ آسان زیادٕ زَنے۔ Sometimes even young boys or girls are employed to do this work، یعنی کہِ زَنٮ۪ن سۭتۍ سۭتۍ یِم لۄکٕٹۍ بوایز یا گٔرلٕز چھِ آسان، تِم تہِ چھِ یہِ کٲم کران۔ Wages are low as domestic worker does not have much value. A domestic worker's day can begin as early as 5 in the morning and work and as late as 12 at night. Despite the hard work they do, their employers often do not show them much respect. یعنی کہِ ویجز چھِ، یُس تِمن تنخواہ چھُ میلان اَتہِ، سُہ تہِ چھُنہٕ آسان زیادٕ کِہیٖنۍ، سُہ تہِ چھُ آسان واریاہ کم۔ تہٕ یِم یِہٕنٛدۍ گرِ یِم کٲم چھِ آسان کران، یعنی کہِ یِم یِمن مٲلِک چھِ آسان، تِم تہِ چھِنہٕ یِمن زیادٕ ریسپیکٹ دِوان کِہیٖنۍ تہِ۔ This is that what Melanie, a domestic worker, had to say about her experience of working in Delhi. یعنی کہِ یہِ چھِ میلانی، یُس پِکچر منٛز وٕچھِو تُہۍ، میلانی چھِ ڈومیسٹک ؤرکر اکھ، یہِ چھِ ؤرکر اکھ، دہلی منٛز چھِ أمۍ کٔرمٕژ ڈومیسٹک، یعنی کہِ یہِ چھِ ڈومیسٹک ؤرکر ٲسمٕژ دہلی منٛز أکِس فیملی۔ یہِ چھِ أمۍ سٕنٛز سٹوری، پرو أسۍ کہِ یہِ کیٛاہ چھِ پننہِ سٹوری منٛز وَنان۔ My first job was with a rich family and that lived in three-storied house. The memsahib was very strange as she would shout to get any work done. یعنی کہِ یہِ چھِ ٲسمٕژ دہلی منٛز کران أکِس فیملی، سُہ فیملی چھِ ٲسمٕژ واریاہ رِچ، تھرٛی سٹوریڈ ہاوُس چھُ اوسمُت یِمن، یُس زَن أمِس مالکِن چھِ ٲسمٕژ، یعنی کہِ میم صاحب یُس ٲسمٕژ چھِ أمِس، سۄ چھِ ٲسمٕژ واریاہ سٹرکٹ، یعنی کہِ سُہ چھِ ٲسمٕژ أمِس واریاہ سٹرکٹ، کٲم کر جلدی، یا وَنان چھِ ٲسمٕژ کٲم کر جلدی، یا ہُہ کٲم کر، یہِ کٲم کر، یعنی کہِ سٹرکٹ چھِ ٲسمٕژ سُہ واریاہ۔ My work was in the kitchen، یعنی کہِ أمۍ سٕنٛز کٲم چھِ ٲسمٕژ صرف کِچنَس منٛز۔ There were two other girls who did the cleaning. تہِ أمۍ وَرٲے، میلانی وَرٲے چھِ ٲسمٕژ بیٚیہِ زٕ گٔرلٕز تہِ اَتہِ، یِمَن ہٕنٛز کٲم چھِ ٲسمٕژ کہِ تِم چھِ ٲسمٕژ صرف کٕلیٖنِنٛگ کَران، یعنی کہِ صفٲیی چھِ ٲسمٕتۍ تِم کَران۔ Our day would begin at 5 o'clock. For breakfast, we would get a cup of tea and two dry rotis. We would never get a third roti. In the evening, when I cooked food, the two other girls would beg me to give them an extra roti. I would secretly give it to them and make an extra one for myself. یعنی کہِ 5 بجہِ چھِ ٲسمٕتۍ تِم صُبحٲے کٲم کران شروٗع تہٕ لیٹ اَورَن، یعنی کہِ شام تام۔ یُس زَن یہِ میلانی چھِ، أمِس چھِ کِچنَسٕے منٛز ٲسمٕژ زیادٕ کٲم آسان۔ دَپان، یہِ چھِ ٲسمٕژ کُکِنٛگ وُکِنٛگ پانَے کَران۔ یِم باقی زٕ گٔرلٕز چھِ، بیٚیہِ کیٛاہ چھِ ٲسمٕتۍ یِمَن پانَس دِوان کھٮ۪نَس؟ چایہِ کَپ اَکھ تہٕ ژۄچہِ زٕ۔ یُتھُے اِونِنٛگ اوس سُہ بَناوان، ڈِنَر اوس سُہ بَناوان، تَتھ منٛز ٲسۍ یِم کورِ أمِس وَنان، یِم بیٚیہِ یِم کورِ زٕ آسہٕ أمِس سۭتۍ، یِم آسہٕ أمِس وَنان، "اَسہِ دِ ژٕ بیٚیہِ ژوٚٹ۔" پَتہٕ ٲس یہِ یِمَن ژھۄپہٕ کٔرِتھ دِوان، یعنی کہِ سیٖکرِٹلی، ژوٗرِ ژوٗرِ ٲس یِمَن یہِ ژوٚٹ دِوان تہٕ پانَس خٲطرٕ ٲس بیٚیہِ ایٚکسٹرٛا اَکھ بَناوان۔ We were so hungry after working through the day، یعنی کہِ یِمَن ٲس بۄچھِ آسان لٔجمٕژ، کیٛازِکہِ یِم ٲسۍ دۄہَس آسان واریاہ تھٔکۍمٕتۍ، کٲم کٔرمٕژ واریاہ، یِم ٲسۍ آسان تھٔکۍمٕتۍ۔ We could not wear chappals in the house in the winter. Our feet would swell up with the cold. I used to feel scared of the Memsahib, but also felt angry and humiliated. Did we not work all day? Did we not deserve to be treated with some respect? یعنی کہِ یُس أمِس یہِ میم صاحب چھِ ٲسمٕژ گَرِ، یہِ چھِ ٲسمٕژ واریاہ سٹرکٹ، یعنی کہِ یہِ چھَنہٕ ٲسمٕژ یِمَن چپل تہِ دِوان أنٛدرٕ لگاونہٕ کِہیٖنۍ، یِم سردیَن منٛز، وِنٹٲرسَن منٛز۔ یِم یِمَن کھۄر چھِ، تِم تہِ ٲسۍ یِمَن خراب گٔمٕتۍ۔ دَپان، یُس زَن یہِ میلانی چھِ، یہِ چھِ وَنان، مےٚ اوس کُنہِ ساتہٕ کھسان واریاہ شرارت کہِ بہٕ وَنہٕ أمِس کہِ أسۍ چھِنہ کٲم کَران دۄہَس، أسۍ چھِنہ تیٚلہِ ڈِزٔرٕو کَران تۄہہِ نِش ریسپیکٹ۔ اَمہِ سۭتۍ سۭتۍ، یعنی کہِ اَکھ ٲسۍ یِم ڈومیسٹِک ؤرکَر، گوٚو ڈومیسٹِک ؤرکَر، یعنی کہِ کیٛاہ، یِم ٲسۍ تَوَے کَران کٲم، کیٛازِکہِ یِمَن اوس اَتہِ پونٛسہٕ میلان، پونٛسو خٲطرٕ، یعنی کہِ یِم ٲسۍ غریٖب، یِمَن اوس پونٛسَن ہٕنٛز ضوٚرَتھ، تَمہِ موٗجوٗب ٲسۍ یِم باقیَن گَرَن منٛز ؤرٕک کَران، باقیَن گَرَن منٛز کٲم کَران۔ اَمہِ وَرٲے تہِ، یعنی کہِ گَرِ اَکھ گوٚو اَتہِ کٲم کَرٕنۍ، یعنی کہِ بیٚکہِ سٕنٛدِس گَرَس منٛز ایز ڈومیسٹِک ؤرکَر، اَکھ گوٚو اَتیُک لوڈ، سورُے کٲم اَتہِ، سٲرٕے کٲم اَتہِ کَرٕنۍ۔ اَمہِ وَرٲے ٲس یِمَن پنٛنہِ گَرِ تہِ آسان کٲم، یعنی کہِ یُس گَرِچ کٲم ٲس، اَتھ کامہِ سۭتۍ سۭتۍ ٲس یِمَن گَرِچ کٲم تہِ پٮ۪وان کَرٕنۍ۔ گوٚو یِمَن اوس واریاہ لوڈ آسان، یِم ڈومیسٹِک ؤرکٲرٕس چھِ آسان، یِمَن اوس واریاہ لوڈ آسان۔ گوٚو یِہٕنٛز لایف تہِ پَزِ اَسہِ سَمجھِنۍ۔ یِمَن سۭتۍ پَزِ نہٕ اَسہِ سٹرٛکٹنٮ۪س کَرٕنۍ کِہیٖنۍ، یا یِمَن پَزِ اَسہِ ریسپیکٹ دیُن، کیٛازِکہِ یِم چھِ سانہِ ٹاونَن منٛز یا یِہِنٛدۍ تہِ گَرِ یِم کٲم چھِ کَران، یِمَن پَزِ اَسہِ ریسپیکٹ دیُن، کیٛازِکہِ یِم چھِ سانہِ گَرِ کٲم کَران، یِمَن چھِ پَتہٕ دِوان أسۍ پونٛسہٕ، مگر یِمَن چھِ ریسپیکٹ دیُن، کیٛازِکہِ یِم چھِ یوٗتاہ لوڈ تُلان، اَکھ گوٚو اَتیُک لوڈ تہٕ بیٚیہِ گوٚو یِمَن پنٛنہِ گَریُک تہِ لوڈ، گوٚو یِم چھِ ڈِزٔرٕو کَران ریسپیکٹ۔ آز پَرو أسۍ یوٗتُے فی الحال، اِنشاء اللہ نیکسٹ کلاسَس منٛز پَرو أسۍ یہِ برونٛٹھ کُن۔